گۄڈٕنِچ کتھ، یتھ مُتعلق اَسہِ کتھ ٲس کٔرمٕژ۔ کٲنٛسہِ چھا یاد؟ عقل مندی، آل رائٹ۔ دوٚیِم کتھ، یقیٖن زِ تُہۍ ہیٚکِو مُخالفت کٔرِتھ۔ ترٛیٚیِم کتھ، تیار روٗزِو وقتہٕ برونٛٹھٕے۔ بیٛاکھ کتھ، شاید چھو تۄہہِ یاد، امتحانس منٛز پٮ۪نہٕ نِش کِتھ روزو دوٗر۔ مےٚ چھَنہٕ یہِ تہِ پَے زِ بہٕ کِتھ وَنو تۄہہِ یہِ کوٗتاہ اہم چھُ۔ تُہۍ کَس سۭتۍ چھِو نَژان پھیران؟ کَس سۭتۍ چھِو نزدیٖکی رِشتہٕ بَناوان تُہۍ؟ تُہۍ کَسُن چھِو مانان تہٕ کَس چھِو وٕچھان تہٕ کیٛاہ چھِو تُہۍ بوزان؟ کَمہِ طریٖقٕکۍ تہٕ کۭتیٛاہ میگزیٖن چھِو تُہۍ پَران؟ وۄنۍ چھِو تُہۍ زانان زِ یہِ چھُنہٕ کانٛہہ راکٹ ساینس۔ اگر تُہۍ مرد چھِو تہٕ تۄہہِ چھُو پورنوگرافی سۭتۍ مسلہٕ، تہٕ سُہ میگزیٖن یُس تُہنٛزِ زنانہِ چھِ أنمٕژ لیڈیز انڈرویئر باپتھ، سُہ چھُو بوزنہٕ یِوان، تہٕ تۄہہِ چھُو نہٕ سُہ پننہِ باپتھ ڈبس منٛز ژوٗرِ تھاونٕچ ضروٗرت۔ مےٚ چھَنہٕ یہِ پَے زِ بہٕ کِتھ وَنو تۄہہِ یہِ سوائے پوٗرٕ ایٖماندار گژھنہٕ ورٲے، پَے چھَو؟ بہٕ چھَس اکھ زنان تہٕ واریاہ چیٖز چھِ مےٚ دٲرِتھ دِتمٕتۍ، کیٛازِکہِ مےٚ ٲسۍ نہٕ آرڈر کٔرمٕتۍ نٮ۪صٕف ننٛگہٕ زنانن ہٕنٛدۍ میگزیٖن، یِم زن میٲنِس ٹیبلس پٮ۪ٹھ چھِ۔ یہِ چھُنہٕ سُہ یہِ مےٚ آسُن گوٚژھ۔ خٲر، یِم چھِ صرف میگزیٖن۔ کیٛاہ تۄہہِ چھو پَے، تُہُنٛد نیٚچوٗ یا تُہُنٛد کوٗر وٕچھن یِم؟ اَسہِ چھُ پانَس باپتھ بَڑُن شروٗع کَرُن۔ تہٕ بہٕ چھَس نہٕ مذہبی کٹرتایہِ باپتھ کَتھ کَران، ییٚتٮ۪تھ تۄہہِ باسان چھُو، تُہۍ ہیٚکِو نہٕ زانٛہہ تہِ، اَسہِ پَزِ نہٕ فریٖسیَن ہٕنٛدۍ پٲٹھۍ بَنُن، یِم پنٛنٮ۪ن أچھَن پٮ۪ٹھ چیٖز چھِ تھاوان، تاکہِ تِمَن گژھِ نہٕ کانٛہہ تہِ زنان بوزنہٕ یِنۍ تہٕ یِن گۄناہَن منٛز ولنہٕ۔ مگر بہٕ چھَس تۄہہِ وَنان، أسۍ چھِ خبردار روزنٕچ ضروٗرت زِ أسۍ کَس سۭتۍ چھِ وقت گُزاران۔ خۄش قسمت چھُ سُہ اِنسان یُس پکان چھُ خۄداے سٕنٛدٮ۪ن مانن والٮ۪ن سۭتۍ تہٕ تِمن وتن پٮ۪ٹھ چھُنہٕ پکان تہٕ روزان ییٚتٮ۪تھ گۄناہ گار چھِ پکان، نہ چھُ تِمن سۭتۍ بیٚہان تہِ ییٚتٮ۪تھ حسد تھاون وٲلۍ چھِ جمع آسان۔ وۄنۍ چھَسو بہٕ تۄہہِ کینٛہہ وَنُن یژھان۔ تُہۍ مہٕ روٗزِو تِمن سۭتۍ زانٛہہ تہِ، ییٚتٮ۪تھ زن یِم ناشُکر چھِ آسان۔ یِمن سۭتۍ مہٕ روٗزِو زانٛہہ تہِ تُہۍ۔ وۄنۍ پرٛژھو تۄہہِ اکھ سوال بہٕ۔ یوٚدوَے تُہۍ بَتہٕ کِس میزَس پٮ۪ٹھ بیٚہان چھِو، پننہِ کامہِ پٮ۪ٹھ دۄہَے، دۄہَے، دۄہَے تِمن ژۄژَپلن سۭتۍ، شِکایت کرن والٮ۪ن سۭتۍ، ناشُکرن سۭتۍ، احسان فراموشن سۭتۍ، تُہۍ بِہِو تَتٮ۪تھ زیادٕ کالس تہٕ تۄہہِ چھو پَے کیٛاہ؟ جلد بٔنِو تُہۍ تِمن ہی۔ تہٕ سۄ نوکری، ییٚمیُک تُہۍ احسان مند چھِو آسان، تہٕ خۄش کَرِوٕ نہٕ سۄ۔ خٲر، مےٚ چھُنہٕ اَمیُک سۭتۍ زیادٕ کینٛہہ میلان، تہٕ مےٚ چھُنہٕ یہِ پسنٛد، نہ چھُ مےٚ یہِ پسنٛد۔ تہٕ ؤنِو وۄنۍ، بہٕ آس تنٛگ یَتھ ڈیسکَس پٮ۪ٹھ۔ ییٚتٮ۪تھ چھَنہٕ کانٛہہ تہِ دٲر، تہٕ میٛانہِ خیال چھِ تَتٮ۪تھ واریاہ سردی، ییٚتٮ۪تھ واریاہ گرمی، واریاہ، واریاہ کینٛہہ۔ تُہنٛدِ خٲطرٕ آسہِ جان کتھ یہِ زِ تُہۍ تھٲیِو تِمن لوٗکن سۭتۍ عام دوستانہٕ ورتاو۔ تُہۍ یژھِو نہٕ یہِ زِ تِم سونٛچن زِ تُہۍ چھِو تِمن کھۄتہٕ پانس بہتر سمجھان۔ تُہۍ ہیٚکِو شاید تِمن سۭتۍ 3 رٮ۪تن منٛز اکہِ لٹہِ لنچ تہِ کھٮ۪تھ تہٕ تتٮ۪تھ بِہِتھ تہٕ پتہٕ کانٛہہ جٲنی ہٕنٛز کتھ ہٮ۪تھ واپس یِتھ۔ مگر تۄہہِ چھُو نہٕ تتٮ۪تھ روبُت گٔژھِتھ روزنٕچ ضروٗرت، یتھ وتہِ پٮ۪ٹھ گۄناہ گار چھِ پکان۔ تتٮ۪تھ بِہِتھ روزُن، روزُن تہٕ سُہ جذب کرُن تہٕ أنٛدری تھاوُن۔ میون مانُن چھُ زِ زندگی منٛز چھُ ساروی کھۄتہٕ اہم کتھ یہِ زِ تُہۍ کس سۭتۍ چھِو نزدیٖکی رشتہٕ بناوان، مگر أسۍ کس سۭتۍ چھِ زیادٕ وقت گُزاران؟ تِمن لوٗکن یِم اسہِ أنٛدۍ پٔکۍ چھِ آسان، تِم چھِ اسہِ زیادٕ مُتٲثِر کران، بجایہِ بقایا چیٖزو کھۄتہٕ۔ واریاہو چیٖزو کھۄتہٕ چھِ تِم اسہِ مُتٲثِر کران۔ بایبلس منٛز چھُ لیٖکھِتھ، ششتٕر چھُ ششتٕرس تیز کران۔ تۄہہِ چھُو تِمن لوٗکن اِرد گِرد روزُن، پننہِ ورتاو سۭتۍ ژٲرِوکھ زِ تُہۍ یِیِو خۄدایہِ سۭتۍ بیٚیہِ قریٖب۔ تۄہہِ چھُو نہٕ تِمن وۄپدیش دِنُک ضروٗرت، تِم یِتھۍ چھِ تِتھی چھِ۔ ییٚلہِ ڈیوس سٕنٛز برتھ ڈے پارٹی منٲو، اسہِ بُلٲے واریاہ لوٗکھ یِم ڈیوس سۭتۍ گولف ٲسۍ گِنٛدان، تہٕ تِمو منٛز أکۍ ووٚن مےٚ، پَے، ژےٚ چھے پَے، ڈیو چھُ بڑٕ کمال، سُہ اگر کِتھ تہِ گِنٛدِ، سُہ چھُ ہمیشہِ شانت روزان، تٔمِس چھُنہٕ زانٛہہ تہِ شرارت کھسان۔ خٲر، پتہ چھو، واریاہ ؤرین اوس نہٕ یہِ کینٛہہ تہِ۔ میون مطلب چھُ، ییٚلہِ گۄڈٕ گۄڈٕ اَسہِ خانٛدر اوس کوٚرمُت، سُہ اوس کُلٮ۪ن پٮ۪ٹھ گولف کلبس دٲرِتھ دِوان، تہٕ یہِ اوس نہٕ جان نظارٕ آسان۔ میون مطلب چھُ، بہٕ ٲسٕس تس سۭتۍ گژھان تہٕ جان زنان بننٕچ کوٗشش کران۔ خٲر، اگر اتھ منٛز أمۍ سٕنٛز دلچسپی چھِ، بہٕ تہِ ٲسٕس دلچسپی ہاوان۔ اگر روٗد تہِ اوس پٮ۪وان، سُہ اوس نہٕ مےٚ گرٕ نِوان۔ موسم اگر خراب تہِ اوس گژھان، سُہ اوس نہٕ مےٚ گرٕ نِوان۔ تہٕ وۄنۍ چھُ سُہ بدلیومُت۔ پَے چھو، خۄدا چھُ اَسہِ بدلاوان، ییٚلہِ أسۍ تَس سۭتۍ چھِ وقت گُزاران۔ خٲر، وۄنۍ چھِنہٕ یہِ تِتھُے۔ گولف کورسس پٮ۪ٹھ چھُ سُہ دوٚیمٮ۪ن لوٗکن باپتھ گوٲہی بنیومُت زِ تَس چھُنہٕ شرارت کرنُک ضروٗرت، کیازکہِ وۄنۍ چھُ سُہ تَس وٕچھِتھ ہٮ۪کان۔ أسۍ یوٚت تہِ گژھو، اَسہِ چھِ مثال بننٕچ ضروٗرت۔ اَسہِ چھَنہٕ وۄپدیش دِنٕچ ضروٗرت۔ أسۍ ہٮ۪کو پانہٕ تہِ وۄپدیش ٲسِتھ سارنٕے باپتھ، یِمن نزدیٖک أسۍ گژھان چھِ۔ آمیٖن۔ کہوس 5:8، یِژھِ زنانہِ نِش روز دوٗر، تہٕ ییٚتہِ چھِ اکھ زنان یۄس بدچلن زنان چھِ، تہٕ تسٕنٛدِ دروازس پٮ۪ٹھ تہِ مہ گژھ، نہ کر کوٗشش تٔمۍ سٕنٛدِس دروازس پٮ۪ٹھ گژھنٕچ۔ اگر تُہۍ صرف یہِ پٔرِو زِ بایبل کیٛاہ چھُ غلط کامٮ۪ن مُتعلق ونان تہٕ یِم کامہِ کوٚت چھِ أسۍ واتناوان تہٕ یِمو منٛز کیٛاہ چھُ نیران، تہٕ تُہۍ روٗزِو پانے دوٗر یِمو چیٖزو نِش۔ تِتھے کٔنۍ یِتھ پٲٹھۍ تُہۍ زہریٖلہٕ سۄرپھس نِش ژلان چھِو، چرچس منٛز گژھِ یِمن کتھن پٮ۪ٹھ بحث یُن کرنہٕ۔ آمیٖن۔ بہٕ چھَس أکِس اِنسان سٕنٛز روٗزمٕژ پٔتمیو 43.5 ؤرِیو پٮ۪ٹھٕ۔ بہٕ ہٮ۪کہٕ نہٕ دوبارٕ شروٗع کٔرِتھ یِتھ کٔنۍ۔ یہِ تہِ تُہُنٛد چھُ، سُہ تھٲیِو وارٕ پٲٹھۍ۔ دوٚیمہِ طرفہٕ چھُنہٕ گاسہٕ زیادٕ سبز، سُہ پیٚیہِ سبز بناوُن۔ آمیٖن۔ امتحانس منٛز مہٕ پیٚیِو۔ میون مطلب چھُ، بایبلس منٛز چھُ لیکھِتھ زِ ییٚلہِ کانٛہہ اِنسان غلط کامٮ۪ن منٛز چھُ ہٮ۪نہٕ یِوان، تہٕ یِہوٚے کتھ چھِ أکِس زنانہِ پٮ۪ٹھ تہِ لاگوٗ، تہٕ تِم چھِ پننہِ زندگی تباہ کران۔ وۄنۍ چھَس نہٕ بہٕ ونان کہِ تُہۍ پیٚیِو نہٕ یِتھِس کُنہِ تہِ مسلس منٛز، مگر بہٕ چھَس اصل پٲٹھۍ زانان زِ اتھ مُتعلق کتھ کرٕنۍ تہٕ ٹیلی وِجنس پٮ۪ٹھ گژھُن، ییٚتہِ لچھِ بٔدۍ لوٗکھ چھِ آسان، یِمو غلطی چھِ کٔرمٕژ آسان، یہِ کٔرِو بنٛد۔ تُہۍ چھِو یژھان خۄداے سُنٛد وعدٕ؟ یہِ ترٛٲیِو تہٕ ژٔلِو۔ تہٕ اتھ سۭتۍ مہٕ کٔرِو گِنٛد گیُنٛد۔ تۄہہِ چھا پَے زِ لُکھ کیٛازِ چھِ امتحانس منٛز پٮ۪وان؟ تِم چھِ اتھ سۭتۍ فلرٹ کران۔ اگر تُہۍ پننٮ۪ن خیالن پٮ۪ٹھ فتح ہیٚکِو نہٕ پرٛٲوِتھ، تُہۍ ہیٚکِو نہٕ گۄنہن پٮ۪ٹھ تہِ فتح پرٛٲوِتھ۔ آمیٖن۔ ییٚتہِ اوس اکھ اِنسان یُس زن سٲنِس دفترس منٛز أکِس کورِ باپتھ اوس صُبحس ڈونٹس انان۔ اکہِ یا ڈۄڈِ ہفتہٕ پتہٕ آیس بہٕ تِمن منٛزس تہٕ مےٚ ووٚن تس، "اگر ژےٚ ڈونٹ چھی انٕنۍ، تیٚلہِ ان سارنٕے باپتھ، نتہٕ مہ ان ژٕ۔" سُہ اوس میانہِ ریڈیو پروگرامُک انچارج۔ مےٚ ووٚن تس، "ژٕ چھُکھ ریڈیو مین، ڈونٹس مین مہٕ بن۔" یِتھٮ۪ن کتھن پٮ۪ٹھ چھُ تۄہہِ رُکاونہٕ باپتھ کٲم کرٕنۍ آسان۔ تُہۍ ؤنِو، کیٛاہ خرٲبی ٲس تسٕنٛدِس ڈونٹس اننس منٛز؟ تتھ منٛز ٲس خرٲبی، کیٛازِکہِ مےٚ کوٚر یہِ پننہِ روح سۭتۍ محسوٗس۔ سُہ کیٛازِ اوس ہر دۄہ صرف تسٕنٛزِ باپتھ یہِ انان؟ تٔمۍ اوس شاید سوٗنٛچمُت، یہِ چھُ صرف ڈونٹٕے، مگر بہٕ ونو تۄہہِ، یہِ ہیٚکہِ اکھ بوٚڑ مسلہٕ بٔنِتھ۔ تۄہہِ پزِ یہِ زانُن زِ تُہۍ کیٛاہ چھِو تُلان۔ اگر تُہۍ اکھ سۄرُپھ چھِو تُلان، تہٕ تۄہہِ کِتھ چھِو وۄمید تھاوان؟ سُہ دِیہِ نہٕ تۄہہِ ٹۄپھ۔ کولوسنز 5:9-10۔ مےٚ چھِ یہِ بڑٕ خوشی زِ میانہِ سہرٕ باپتھ چھُ یہِ پلپٹ۔ مےٚ چھُ پننِس پرچس منٛز لیوٗکھمُت، پولُس چھُ ونان، بد کامہِ کرن والٮ۪ن سۭتۍ مہ کٔرِو سنگت۔ ییٚتٮ۪تھ چھُنہٕ لیٖکھِتھ زِ تُہۍ مہ کٔرِو تس سۭتۍ قریبی رشتہٕ یُس مسیحی آسہِ نہٕ۔ یہِ چھُنہٕ سانٮ۪ن مسلن ہُنٛد اکھ بوٚڑ حصہٕ روٗدمُت۔ بیٚیہِ کِنۍ چھِو سونٛچان زِ تِم چھِنہ رشتہٕ تھاونس قٲبِل کِہیٖنۍ۔ میٲنۍ خۄش قسمتی چھِ یہِ زِ واریاہن لوٗکن خۄداے سٕنٛدِس راجس تام اننہٕ باپتھ ٲسٕس بہٕ تِمن سۭتۍ دوستانہٕ ورتاو کران تہٕ واریاہ لٹہِ ٲسٕس زِٹھِس کالس تام تحفہٕ دِتھ تِہنٛدِ باپتھ کٲم کران تہٕ تِمن سۭتۍ سٮ۪ٹھاہ قریب ٲسِتھ تہِ بنٲو نہٕ مےٚ تِمن سۭتۍ قریبی رشتہٕ کُنہِ تہِ طریٖقٕکۍ۔ آمیٖن۔ ییٚتہِ تھاوو یہِ واپس۔ یہِ چھُنہٕ تُہۍ کٔرِو نہٕ ییٚمہِ دُنیہکٮ۪ن بد کامہِ کرن والٮ۪ن سۭتۍ، لالچن سۭتۍ، دۄکھ دِنہٕ والٮ۪ن یا مূرتی پوٗزن والٮ۪ن سۭتۍ بالکل تہِ سنگت، کیازِ کہِ امہِ سۭتۍ پیٚیِو تۄہہِ یہِ دُنیاہٕے ترٛاوُن۔ مگر میون ونُن چھُ، وۄنۍ چھُ یہِ شرٛپراوُن مُشکِل گژھان کُنہِ وِزِ، مگر یہِ چھُ بایبلس منٛز لیٖکھِتھ زِ یوٚدوَے کانٛہہ مسیحی بوے ٲسِتھ بد کامہِ، اگر سُہ کُنہِ وِزِ تہِ غلط کامہِ آسہِ کران، اگر سُہ لالچی آسہِ، یا مُرتی پوٗزن وول آسہِ، یا وُہو کڑن وول آسہِ، یا شراب چٮ۪ن وول اوس، یا دھوکہٕ دِنہٕ وول آسہِ، تس یُس بے عزتی آسہِ کران، تس سۭتۍ مہٕ کٔرِو زانٛہہ تہِ تُہۍ سنگت۔ تہٕ یِتھِس اِنسانس سۭتۍ مہ کھیٚیِو بتہٕ تہِ، یُس تۄہہِ بے عزتی آسہِ کران زانٛہہ تہِ۔ تۄہہِ منٛز چھِ کینٛہہ سونٛچان، کاش ژےٚ آسہِ ہیتھ نہٕ یہِ مسلہٕ تُلمُت۔ بہٕ وَنو تۄہہِ، اَسہِ چھِ اَمہِ کھۄتہٕ واریاہ زیادٕ کرنٕچ ضروٗرت۔ اَسہِ چھُ مُفتَس منٛز پوٚز وننٕچ ضروٗرت۔ تہٕ تۄہہِ چھُو کٲنٛسہِ مسیحی بٲیِس بیٚنہِ سۭتۍ تہٕ تۄہہِ سۭتۍ چھُو تسُنٛد سلوٗک خراب۔ اگر تُہۍ پٔزۍ پٲٹھۍ چھِو تِمن محبت کران تہٕ محبت سان ؤنِو تِمن، بوٗزِو، تُہۍ چھِو یُتھ ورتاو کٔرِتھ پنٕنۍ خرٲبی کران۔ خۄدا چھُ اَسہِ سۭتۍ جٲنی کران۔ تٔمۍ چھُ اَسہِ باپتھ واریاہ کینٛہہ کوٚرمُت۔ بہٕ چھَس یژھان بہٕ بیٚہمہٕ ییٚتٮ۪تھ تہٕ کرٕ شکایت کرٕنۍ شروٗع۔ تہٕ یوٚدوَے تُہۍ یہِ کرن وٲلۍ چھِو، یِتھۍ کۭتیاہ لوٗکھ چھِ یِم سۄرپھس چھِ رچھان، کیازکہِ تِم چھِنہٕ تسُنٛد دِل دُکھاوان یژھان۔ تِم چھِنہٕ تس دُکھاوُن یژھان۔ اسہِ سارنٕے چھِ مسلہٕ آسان۔ آ، آسان چھِ۔ تہٕ اسہِ پزِ صبر کرُن۔ صبر پزِ کرُن۔ بایبلس منٛز چھُ لیکھِتھ زِ محبت چھُ سورُے سمجھان۔ تہٕ بہٕ چھَس نہٕ لۄکچہِ غلطی مُتعلق ونان۔ بہٕ چھَس یِتھِس اِنسان سٕنٛز کتھ کران، یِمن یِتھۍ عادات چھِ آسان۔ کۭتیاہ چھِ تِتھٮ۪ن زانان، یِم ہر وقت شکایت چھِ آسان کران، پرٛٮ۪تھ وقتہٕ؟ تۄہہِ چھا پَے تۄہہِ کیٛاہ پَزِ کرُن؟ تۄہہِ پَزِ تِمن وَنُن زِ تُہۍ چھِو نہٕ سُہ بوزُن یژھان، تہٕ پتہٕ ترٛٲیِو تِمن سۭتۍ میل جول تہِ تھاوُن۔ ویسے روزٕ بہٕ وَنان، بہٕ چھَس وٕچھان، بہٕ چھَس تُہنٛدِس ذہنس سۭتۍ رلیمٕژ۔ تۄہہِ پَزِ شرطیہ اَتھ مُتعلق خۄدایَس نِش وَتہٕ ہاوٕنۍ پرٛاوٕنۍ، مگر تۄہہِ پَزِ نہٕ ڈوٚل روٗزِتھ کینٛہہ کرنہٕ ورٲے روزُن۔ گۄناہ گارن ہٕنٛزِ سنگتہِ منٛز روٗزِتھ زِ یہِ کَرِ نہٕ تۄہہِ مُتٲثِر، بے شک تُہۍ ہیٚکِو عظیٖم ٲسِتھ۔ مگر یاد تھٲیِو، یوٚدوَے تِم تُہنٛدِس جٲنی سۭتۍ مُتٲثِر گژھن نہٕ، تیٚلہِ چھُ بیٛاکھ فٲصلہٕ کرنُک وق وٕنکٮ۪س اَسہِ۔ بہٕ چھَس نہٕ تِمن سۭتۍ بتہٕ کھٮ۪نہٕ کِس رٮ۪واجس مُتعلق زانان۔ اصلس منٛز چھَس نہٕ بہٕ زانان زِ پولُس چھُ تِہنٛدِ ذٔریعہٕ اَسہِ وَنان زِ اَسہِ چھُ اَتھ مُتعلق ہوشیار روزُن زِ یِتھٮ۪ن لوٗکن سۭتۍ کوٗتاہ وق چھِ أسۍ گُزاران۔ مگر بہٕ چھَس نہٕ رٮ۪واج بناوان۔ بہٕ چھَس نہٕ تۄہہِ وَنان أسۍ کیٛاہ پَزِ پننٮ۪ن ذٲتی حالاتن منٛز کرُن۔ مگر بہٕ چھَس بس یوٗتُے وَنان، تۄہہِ چھُنہٕ کینٛہہ نہ کٔرِتھ روبوٗد بٔنِتھ بِہُن۔ تۄہہِ پَزِ یِتھِس نفرس بُتھِ لگُن تہٕ تس بدلنٕچ کوٗشش کرٕنۍ تہٕ تِمن بدلنٕچ کوٗشش کرٕنۍ۔ مےٚ چھِ پَے زِ مےٚ دیُت تُہنٛدِ دُنیہٕچہِ زندگی منٛز دخل۔ مگر کتھ چھَنہٕ صرف یِژٕے۔ برونٛہہ کُن لیکھِتھ چھُ، بٔچِتھ روٗزِو گۄناہ نِش تہٕ گۄناہ گارن نِش روٗزِو دوٗر۔ آمیٖن۔ کۭتیاہ چھِ ییٚتہِ زانان زِ کوٗتاہ جان باسان چھُ أکِس اصل اِنسانس سۭتۍ دۄہ گُزارُن تہٕ تس منٛز آسہِ ہنا سنیر تہِ؟ ٹھیٖک ووٚنُم نا؟ مےٚ چھُ یِتھِس اِنسانس سۭتۍ وق گُزارُن خۄش کران، ییٚمِس منٛز روحٲنی سنیر آسہِ، تہٕ مےٚ چھُ محسوٗس سپدان بہٕ ہٮ۪کہٕ تس سۭتۍ روحٲنی کتھ باتھ کٔرِتھ۔ یہِ نہٕ کینٛہہ زِ افواہ بازن سۭتۍ بِہِتھ پھُرِ بُتھ افواہ نِش۔ تہٕ میانہِ خیالہٕ، پوٗنٛژِم کتھ یۄس پٔزۍ پٲٹھۍ اسہِ پیٚیہِ سمجھِنۍ، یوٚدوَے أسۍ لالچس پٮ۪ٹھ فتح چھُ پرٛاوُن، سُہ چھُ یہِ زِ اسہِ پزِ پانس پٮ۪ٹھ زیادٕ یقیٖن کرُن بنٛد کرُن۔ یہِ چھُ پٔزۍ پٲٹھۍ بڑٕ اہم۔ بہٕ ونو یہِ زِ از یِم مےٚ پانٛژھ کتھٕ ونہِ، تِم چھِ ساروی کھۄتہٕ اہم، مگر بہٕ ونو زٕ یِژھٕ کتھٕ یِم تۄہہِ زیادٕ زۄن دیُن چھُو۔ خاص کر یوٚدوَے تۄہہِ پانٛژھ یاد تھاوٕنۍ مُشکِل چھو سپدان، تہٕ یِم زٕ کٔرِو یاد۔ یتھ مُتعلق روٗزِو ہوشیار زِ تُہۍ کس سۭتۍ چھِو وق گُزاران۔ تہٕ پانس پٮ۪ٹھ مہ کٔرِو واریاہ یقیٖن۔ میانہِ خیال چھُ لوٗکن مسلہٕ یِنُک اکھ بوٚڑ وجہ یہِ زِ تِم چھِ پنُن سہارٕ ہٮ۪وان خۄداے سُنٛد نہٕ۔ میون مطلب چھُ، تِمن حالاتن منٛز تہِ ییٚلہِ مےٚ گۄڈٕنِچ لٹہِ بوزُن اوس شروٗع کوٚرمُت تہٕ خۄداے سُنٛد وعدٕ اوس پٔزۍ پٲٹھۍ مےٚ بُتھِ کنہِ یِوان، مےٚ ٲس پتہ زِ میون ورتاو چھُ غلط۔ یِتھ مےٚ گۄڈٕ تہِ ووٚن، بہٕ ٲسٕس واریاہ کالس چرچ گژھان تہٕ تتہِ ٲسٕس حٲضری لگاوان تہٕ گرٕ ٲسٕس گژھان۔ میٲنۍ زندگی منٛز اوس نہٕ کینٛہہ تہِ بدلیومُت۔ مگر ییٚلہِ مےٚ شائستگی سان خۄداے سُنٛد وعدٕ پوٚر، بہٕ ٲسٕس نہٕ سُہ پرانٕے یوت، بلکہِ ٲسٕس پننہِ زندگی منٛز لوگوٗ تہِ کران۔ مےٚ گوٚو یہِ جلدی صاف زِ مےٚ چھِ بدلنٕچ ضروٗرت، مگر بہٕ ٲسٕس نہٕ تِمن کتھن زانان یِم بہٕ تۄہہِ از ونان چھسو۔ مےٚ لگہِ واریاہ ؤری تِم سمجھنس منٛز، اوے گُزٲرۍ مےٚ واریاہ ؤری پانس بدلنس منٛز۔ مےٚ کٔر کوٗشش، ترتیٖب بنٲوٕم۔ مےٚ نِش ٲسۍ واریاہ طریٖقہٕ بیٚیہِ بڑٕ وٕچھِم۔ أسۍ چھِ ہمیشہٕ پانہٕ یژھان کرُن تاکہِ اَسہِ میلہِ خطاب پننہِ کامیٲبی ہُنٛد۔ مےٚ کوٚر پٔزۍ پٲٹھۍ واریاہس کالس مُصیبت برداشت۔ اصلی چھُ اَسہِ بایبل بار بار تہٕ بار بار یہِ ہیٚچھناوان زِ یُس نرم مزاج آسہِ، تس چھِ مدد میلان، تہٕ اہنکار تہٕ بد دٮ۪ماغن چھُ خۄدا نظر انداز کران۔ پولسن ووٚن، کیٛاہ تُہۍ چھِوا یہِ سونٛچان زِ خۄداے سٕنٛدِ کرمہٕ سۭتۍ یُس تۄہہِ پاک روح چھُو میوٗلمُت، وۄنۍ کٔرِو سُہ تُہۍ جسمہٕ سۭتۍ کٲم؟ تُہۍ ہیٚکِو نہٕ پنُن پان بدلٲوِتھ۔ تُہۍ یہِ تہِ بوٗزِو ہفتس منٛز تہِ سوٗنٛچِو، یہِ چھُ زِ پوٚز، بہٕ چھُس خطاوار۔ آ، بہٕ گژھٕ گرٕ تہٕ یہِ بدلاو۔ نہ، یہِ مہٕ کٔرِو۔ یِتھ پٲٹھۍ چھِ تُہۍ غلط طریٖقہٕ اپناوان۔ تۄہہِ پزِ ونُن، خۄدایا، بہٕ تھاوٕ یہِ لیٖکھِتھ، بہٕ گژھٕ گرٕ تہٕ اتھ مُتعلق کرٕ دُعا کرٕنۍ شروٗع۔ خۄدایا، بہٕ ہٮ۪کہٕ نہٕ چانہِ ورٲے یہِ کٔرِتھ۔ مےٚ چھِ چانہِ مدتٕچ ضروٗرت۔ بایبلس منٛز چھُ ویورن 8 منٛز مےٚ باپتھ اکھ مۄلوُن ادھیاے۔ بہٕ ہٮ۪کہٕ نہٕ تۄہہِ ؤنِتھ یہِ زِ کوٗتاہ اہم چھُ میانہِ باپتھ، کیازِ کہِ مےٚ چھُ تجرُبہٕ کوٚرمُت زِ تِم چھِ اسرائیلن سۭتۍ نیران تہٕ ونان چھِ، مےٚ اوٚنمکھ ژٕ تِمن 40 ؤرین سٲرسٕے جنگلس مٔنٛزۍ، امہِ باپتھ زِ سُہ بناوِ ژےٚ شٲیِستہٕ تہٕ ژےٚ امتحان ہٮ۪تھ زانی زِ ژٕ کرکھ تٔمۍ سُنٛد حُکمٕچ تعلیٖم یا نہ۔ جنگل یا تِم الگ الگ کتھٕ یِم أسۍ ناپسنٛد چھِ، تِمن منٛز چھُ گُزرُن، سُہ چھُ سانہِ سفرُک اکھ حصہٕ۔ یِمو امتحانو تہٕ کتھو سۭتۍ یِم أسۍ ناپسنٛد چھِ، چھُ خۄداے اَسہِ پرکھاوان۔ خۄدا چھُ تِم کتھٕ اوے کینٛہہ وقتس تام اَسہِ پرکھاونہٕ باپتھ کران، یہِ وٕچھنہٕ باپتھ أسۍ کروا سُہ صحیح۔ آمیٖن۔ تۄہہِ میلن صحیح نتیٖجہٕ۔ مگر بایبلس منٛز چھُ لیٖکھِتھ، جٲنی کرنہٕ نِش مہ یِیِو تنگ، کیازِ کہِ صحیح وقتہٕ یِنس پٮ۪ٹھ کٔرِو تُہۍ فٲصلہٕ، اگر تُہۍ تنگ یِیِو نہٕ۔ خٲر، یہِ مخصوٗص وق چھُ وُتاول کران، کیازِ کہِ کٕہٕنۍ چھُنہٕ زانان زِ اصلی کیٛاہ چھُ سُہ۔ یہِ چھُ سٮ۪ٹھاہ شکاور باسان، صرف خۄداے یوت چھُ سورُے زانان تتھ وقتس مُتعلق، تہٕ سُہ چھُ اسہِ نِش یہِ وۄمید کران زِ أسۍ تھاوو یقیٖن، کیازِ کہِ خۄداے چھُ سٲنِس دِلس منٛز ترٛوومُت یقیٖن، تہٕ اسہِ چھُ بدلُن یژھان تہٕ اسہِ چھُ بوزُن یژھان زِ سٲنۍ زندگی ہٕنٛدۍ حالات بدلن، مگر أسۍ ہٮ۪کو نہٕ یہِ پانے بدلٲوِتھ۔ اوے چھِ تِم اسرائیل سٲنۍ پٲٹھۍ، أسۍ سٲری چھِ شِنیاہ جاین منٛز وق گُزاران۔ أسۍ چھِ شِنیاہ جایہِ ہٕنٛدِ وقتہٕ مٔنٛزۍ گُزران۔ وۄدارٕ پتہٕ چھِ تُہۍ خۄداے سٕنٛدٮ۪ن وعدن مُتعلق بوزان۔ تُہۍ چھِو وعدن ہٕنٛدٮ۪ن مُلکن کُن بڑان، مگر أسۍ سارنٕے چھُ شِنیاہ جاین منٛز وق گُزارُن پٮ۪وان، ییٚتہِ خۄدا اَسہِ باپتھ کٲم چھُ کران۔ یہِ چھِ اکھ سیٚز کتھ۔ سُہ چھُ اَسہِ باپتھ کٲم کران تہٕ سُہ چھُ اَسہِ اجازت دِوان پانس ندیٖم بناونہٕ باپتھ۔ مےٚ چھُ سُہ پسند، یہِ پولسن اوس ووٚنمُت۔ سُہ شاید ووٚن تٔمۍ 2 کُرِنتھیوہس منٛز، "اسہِ چھُ تیُتھ امتحان آمُت زِ أسۍ چھُنہٕ یقیٖن یِوان۔" برونٛہہ کُن ووٚن تٔمۍ زِ یِم امتحان کۭتیاہ مُشکِل تہٕ دگہِ لدٕ ٲسۍ۔ پتہٕ ووٚن تٔمۍ زِ خۄدایَن دیُت یہِ گژھنہٕ تاکہِ أسۍ بچو پانس پٮ۪ٹھ یقیٖن تھاونہٕ نِش۔ بہٕ چھَس تۄہہِ کینٛہہ وَنُن یَژھان۔ یہِ چھُ جان زِ تۄہہِ پٮ۪ٹھ یی تیُتھ کینٛہہ، یَتھ سۭتۍ تۄہہِ نِپٹُن مُشکِل چھُ باسان۔ اَکھ کَتھ یۄس أسۍ چھِنہٕ سَمجھان، ہر کانٛہہ کَتھ چھِ اَسہِ خٲطرٕ نِپٹُن باپتھ زیادٕ۔ اَکھ کَتھ یۄس أسۍ سَمجھان چھِنہٕ۔ میون یوٚت گژھُن تہٕ یُن تہٕ ییٚمہِ میٖٹِنٛگ ہُنٛد کامیاب روزُن، یہِ چھُ میانہِ باپتھ نامُمکِن۔ خٲر جویس، چانہِ باپتھ گژھِ نہٕ یہِ مُشکِل آسُن، ژےٚ چھُتھ یہِ واریاہ لٹہِ کوٚرمُت۔ آ، مےٚ چھُ یہِ کوٚرمُت۔ یہِ چھُ دُنیاہَس منٛز ساروی کھۄتہٕ خطرناک کَتھ۔ اگر بہٕ یہِ سونٛچہٕ، کانٛہہ مسلہٕ چھُنہٕ۔ ہے، مےٚ چھُ یہِ گۄڈٕ تہِ کوٚرمُت۔ مےٚ چھَنہٕ تیٲری کرنٕچ ضروٗرت، مےٚ چھَنہٕ دُعا منٛگنٕچ ضروٗرت، مےٚ چھُنہٕ پرنُک ضروٗرت۔ توٚت گژھنہٕ باپتھ، أسۍ چھِنہٕ پننہِ زندگی منٛز تیٚلہِ غٲر محفوٗظ گژھان، ییٚلہِ کمزور آسان چھِ، بلکہِ ییٚلہِ أسۍ طاقتور چھِ آسان۔ ییٚمہِ دوٚیمہِ ہفتہٕ دِتۍ مےٚ ناظریٖنن ہٕنٛدٮ۪ن لالچس مُتعلق سوالن ہُنٛد جواب، تہٕ بہٕ چھَس تۄہہِ یاد پیٛاوناوُن یژھان زِ زانٛہہ مہٕ ہٲرِو ہٮ۪متھ۔ تۄہہِ سپدِو فتح یاب، یوٚدوَے تُہۍ کوٗشِش جٲری تھٲوِو۔ جِنجر چھِ ییٚتہِ لالچس پٮ۪ٹھ فتح یاب گژھنس مُتعلق سوال ہٮ۪تھ۔ جِنجر، زٕ سوال چھِ بچیمٕتۍ، تِم گژھن بڑٕ جان آسٕنۍ۔ تہٕ أسۍ ژارو یِم پٔزۍ پٲٹھۍ اہم آسن۔ ژےٚ ووٚنُتھ اَسہِ سٲرسٕے ہفتس زِ أسۍ ہٮ۪کو بدلِتھ تَمہِ وقتہٕ کہِ وجہ کِنۍ یُس أسۍ خۄدایہِ سۭتۍ چھِ گُزاران، تہٕ سون وجوٗد چھِ تِمن ہیوٗ بناوان، تہٕ تِم چھِ اَسہِ لالچس منٛز تہِ مدد کران۔ لالچ چھُنہٕ زانٛہہ تہِ رُکان، اوے چھُ ہمیشہٕ کانٛہہ نتہٕ کانٛہہ مُدٕ وۄتھان سانٮ۪ن زندگین منٛز۔ تہٕ شینان چھُ اکھ سوال پرژھان، مےٚ چھُ امتحانس منٛز بڑٕ شرارت کھسان تہٕ بے صبر تہِ چھَس گژھان۔ پنُن پان کِتھ کرٕ شانت تہٕ قوبوٗوَس منٛز تھاوٕ؟ ساروی کھۄتہٕ گۄڈٕ اکھ کتھ یۄس بہٕ امتحانس باپتھ چھَس ونُن یژھان، سُہ چھُنہٕ صرف أمۍ سٕنٛدی یوت سوالس پٮ۪ٹھ لاگوٗ سپدان، مگر واریاہن ہٕنٛدٮ۪ن سوالن پٮ۪ٹھ تہِ۔ میانہِ خیال اکھ کتھ ییٚمۍ ساروی کھۄتہٕ زیادٕ میٲنۍ مدد کٔر، سۄ چھِ کۭتِس کالس چھِو تُہۍ اتھ رشتس منٛز روزان، سُہ قریبی رشتہٕ خۄدایس سۭتۍ مسیحی ذٔریعہٕ۔ میانہِ خیال کٔرِو تُہۍ تس سۭتۍ تِتہِ سنرٕ سان محبت، تہٕ عیسیٰ ہن ووٚن، یوٚدوَے تُہۍ مےٚ سۭتۍ محبت کٔرِو تہٕ میون حُکم مٲنِو، بہٕ کرو تۄہہِ محبت۔ سُہ چھُ گۄڈٕ اَسہِ سۭتۍ محبت کران۔ یہِ چھُنہٕ زِ أسۍ چھِ تسُنٛد مانان، پتہٕ چھُ سُہ تۄہہِ سۭتۍ محبت کران، مگر تِمو ووٚن، یوٚدوَے تُہۍ مےٚ سۭتۍ محبت چھِو کران تہٕ میون حُکم مٲنِو۔ تہٕ میانہِ خیال أسۍ ہٮ۪کو یہِ آرام سان یہِ ؤنِتھ زِ أسۍ چھِ خۄدایس سۭتۍ تیُتُے محبت کران، یوٗتاہ تسُنٛد حُکم چھِ مانان۔ اوے ہیٚکو أسۍ خۄدایس باپتھ پنُن محبت بڑٲوِتھ۔ تِمن باپتھ ہٮ۪کو سانہِ محبتُک سنیر تہِ بڑٲوِتھ۔ أسۍ کٲنٛسہِ یوٗتاہ زیادٕ محبت کرو، أسۍ چھِ تس قربٲنی دِنہٕ باپتھ تہِ تیار روزان۔ تس انسانس باپتھ چھِ أسۍ قربٲنی دِوان۔ تہٕ میانہِ خیال چاہے لالچس مخالفت کرٕنۍ باسہِ مُشکِل، چاہے سُہ صبر نہٕ آسُن، شرارت یا کانٛہہ تیُتھ چیٖز آسہِ، مےٚ چھِ پَے، کیٛازِکہِ بہٕ چھَس پانس یِمو چیٖزو منٛز گُزریمٕژ۔ ییٚلہِ تۄہہِ شرارت محسوٗس گژھِ یا شرارتٕکۍ جذبات پانس منٛز وۄتلان محسوٗس گژھن، تمہِ وقتہٕ کٔرِو تُہۍ یہِ ونُن شروٗع، یوٚدوَے تُہۍ تِژھ جایہِ ٲسِو ییٚتہِ نہٕ بڑِ بڑِ ہیٚکِو ؤنِتھ، تہٕ أنٛدری أنٛدری ؤنِو، "خۄدایا، مےٚ کر مدد، مےٚ کر مدد، مےٚ کر مدد۔" مےٚ چھُ پٔزۍ پٲٹھۍ یقیٖن زِ چاہے اَسہِ باپتھ آسہِ مُشکِل شرارتس منٛز کٲنٛسہِ سخت کتھ وننہٕ بجایہِ روزُن، صبرٕ سان پیش یُن۔ میانہِ خیال یوٗتاہ زیادٕ أسۍ خۄدایہِ سۭتۍ محبت چھِ کران، أسۍ چھِ تیٖتیٛاہ تیار سپدان پننِس جسمس مُصیبت بوگنہٕ باپتھ۔ اوے کٔرِو تُہۍ تی، یہِ تس خۄش چھُ کران۔ اصلس منٛز چھُ بایبلس منٛز لیکھِتھ، شاید پطرس 4 منٛز چھُ، بہٕ چھَس جلدی تَمہِ طرفہٕ مُڑان تہٕ پٮ۪وان، کیٛازِکہِ مسیحن کوٚر برداشت پننِس جسمس پٮ۪ٹھ مُصیبت سانہِ باپتھ تہٕ چانہِ باپتھ۔ پانس گٔنٛڈِو تَمہِ سونٛچہِ ہٕنٛدۍ ہتھیار۔ اَمہِ باپتھ پزِ اَسہِ گۄڈٕ سونٛچُن، یوٚدوَے یہِ کتھ چھِ یہِ زِ مےٚ چھُ خۄدایس خۄش کرنہٕ باپتھ مُصیبت تُلُن، تیٚلہِ چھَس بہٕ سُہ تُلنہٕ باپتھ تیار۔ مگر بہٕ چھَس پانس خۄش کرنہٕ کھۄتہٕ زیادٕ خۄدایس خۄش یژھان کرُن۔ أسۍ سٲری چھِ سونٛچان، از دُنیا ییٚمہِ طریٖقُک چھُ، أسۍ چھِنہٕ زیادٕ مُصیبت تُلنہٕ باپتھ تیار۔ أسۍ چھِ تَمہِ منٛزٕ نٮ۪بر نیرنٕچ کوٗشِش کران، یِتھ کٔنۍ تہِ ہٮ۪کو کٔرِتھ۔ تہٕ ہر طریٖقٕچ بے آرٲمی یۄس اَسہِ سپدان چھِ، یِتھ کٔنۍ أسۍ چھِ وَنان، ییٚتہِ چھُ بڑٕ گرم، یا مےٚ لٔج واریاہ تۭر، یا مےٚ پیوٚو ہیرن کھسُن، لفٹس کیٛاہ گوٚو، لفٹ کیٛازِ چھُنہٕ وارٕ وارٕ پکان؟ اصلی چھُ یہِ اَسہِ عادت آسان تہٕ یہِ سورُے وَنُن۔ تہٕ یہِ چھُ سٲنِس خۄدایَس سۭتۍ رِشتَس منٛز تہِ اَژان، ییٚتہِ أسۍ یَژھان چھِ، اَسہِ گژھِ نہٕ کانٛہہ بے آرٲمی گژھٕنۍ۔ اس لیے چھُ سُہ وَنان، تۄہہِ پَزِ تَتھ سونٛچَس منٛز کِتھ روزُن۔ یوٚدوَے مےٚ پیٚیہِ خۄدایَس خۄش کرنہٕ باپتھ مُصیبت تُلُن، بہٕ تُلہٕ۔ پتہٕ ووٚن تٔمۍ، ییٚمۍ جسمس منٛز دۄکھ تُل، ییٚمۍ سُنٛد ذہن مسیح سُنٛد ہیوٗ چھُ، سُہ بنیو گۄناہو روٚس۔ بیٛاکھ وعدٕ، تُہۍ زُوِو نہٕ اِنسان سٕنٛدِ خٲہِشہِ تہٕ لالچہِ مُطٲبِق، بلکہِ خۄداے سٕنٛدِ خٲہِشہِ دٔسۍ گُزرِو یَتھ جسمس منٛز پننہِ بقایا زندگی۔ میانہِ خیال چھَس بہٕ مانان، یہِ چھُ پٔزۍ پٲٹھۍ جواب۔ بہٕ چھَس نہٕ یہِ وَنان زِ یہِ پروگرام وٕچھن وٲلۍ ہر کانٛہہ اِنسان چھُ خۄدایَس سۭتۍ محبت کران، مگر بہٕ چھَس وۄمید کران زِ از پتہٕ اکھ ؤری کرٕ بہٕ خۄدایَس سۭتۍ ییٚمہِ کھۄتہٕ زیادٕ محبت، یوٗتاہ از چھَس کران۔ اوے چھِ أسۍ بڑان روزان تِمن سۭتۍ پننٮ۪ن خیالن منٛز، یہِ زانکٲری ہٕنٛدِس سنرس منٛز زِ سُہ کوٗتاہ حٲران کرن وول چھُ تہٕ کوٗتاہ بوٚڑ دۄیہِ خور چھُ آسان زِ اَسہِ چھُ خاص حق میلان تہٕ سٲنۍ گۄناہ چھِ معاف سپدان تہٕ مسیحس سۭتۍ خۄدایَس سۭتۍ رِشتہٕ بناوان۔ کینٛہہ لفظ چھِ اَسہِ یِم اَسہِ خۄش چھِ کران، یِتھ کٔنۍ مُصیبت تُلُن تہٕ قۄربٲنی دِنۍ تہٕ تس یہِ دُعا کرٕنۍ، "ہے خۄداے، بہٕ چھَس ژےٚ واریاہ خۄش یژھان کرُن۔ خۄداے، مےٚ نِش نہِ میانہِ سُہ چھُ زانان۔ خٲہِشہِ، تاکہِ میانہِ باپتھ سپدِ یہِ آسان۔" تہٕ سُہ چھُنہٕ یِہوٚے کران، کیٛازِکہِ سُہ چھُ تَتھ دوران اَسہِ تِژھ کینٛہہ کَتھٕ ہیٚچھناوُن یَژھان، یِم أسۍ پٔزۍ پٲٹھۍ لُطفہٕ سۭتۍ چھِ بَران چھِ، خۄش چھِ کران۔ أسۍ چھِ پننہِ کامہِ منٛز ہوشیار بنان، تَمہِ مُقابلہٕ یوٚدوَے أسۍ پرٛٮ۪تھ لالچَس برٛونٛہہ کنہِ نَمیمٕتۍ آسہو۔ مےٚ چھُ پٔزۍ پٲٹھۍ پننِس دِلس منٛز یہِ محسوٗس سپدان زِ مےٚ پزِ وٕنکٮ۪س گرِ بِہِتھ لوٗکن سۭتۍ کتھ کرٕنۍ۔ شاید چھِو تُہۍ کُنہِ کتھِ مُتعلق سونٛچان تہٕ تُہۍ چھِو تتھ سۭتۍ لڑ کٔرِتھ آمٕتۍ۔ مےٚ چھُ پوٗرٕ یقیٖن تُہۍ کٔرِو تتھ سۭتۍ لڑٲے بنٛد تہٕ زیادٕ وق گُزٲرِو خۄداے سۭتۍ کرمس کُن ظۄن دِنہٕ باپتھ، تس محبت کرنس منٛز تہٕ تس ہاونس باپتھ زِ تُہۍ کوٗتاہ محبت چھِو کران تس سۭتۍ۔ میون مانُن چھُ، تِمو منٛز اکھ چیٖز چھُ اسہِ مسیحس سۭتۍ بیٚیہِ سٮ۪نٛدرِ سان محبت چھُ کرناوان، سُہ گوٚو تس مُتعلق علم پرٛاوُن زِ سُہ کوٗتاہ محبت چھُ اسہِ کران۔ تِمو منٛز اکھ یُس بہٕ خۄدایس دۄہے منٛگان چھَس، واریاہ لٹہِ، تقریباً ہر دۄہ، یہِ زِ، خۄدایا، از ییٚلہِ تہِ ژٕ مےٚ پنُن محبت ہاوکھ، مےٚ دِ تتھ مُتعلق پَے لگنہٕ۔ بہٕ چھَس نہٕ یژھان، مےٚ گوٚژھ نہٕ تمیُک عادت گژھُن، یہِ خۄداے چھُ کران۔ بہٕ چھَس ہمیشہِ حٲران گژھُن یژھان تسٕنٛدِ جٲنی دٔسۍ تہٕ تسٕنٛدیو کامیو دٔسۍ یُس میانہِ باپتھ چھُ کران۔ تہٕ مےٚ چھُ پٔزۍ پٲٹھۍ محسوٗس گژھان زِ ییٚتٮ۪تھ چھُ اکھ اصل طریٖقہٕ سانہِ باپتھ اَنٛد واتناونہٕ خٲطرٕ۔ آ، أسۍ کرو لالچس خلاف، مگر أسۍ ہٮ۪کو نہٕ جسمٕکۍ زورٕ سۭتۍ یہِ کٔرِتھ۔ أسۍ پیٚیہِ دُعا منٛگٕنۍ۔ اَسہِ چھُ وعدٕ پرُن تہٕ سٲنۍ باپتھ چھُ ساروی کھۄتہٕ ضروٗری خۄدایس سۭتۍ بیٚیہِ تہِ سٮ۪نٛدرِ سان محبت کرُن۔ بِلکُل، یہِ چھُ بڑٕ جان پنُن زوٚن صحیح جایہِ پٮ۪ٹھ تھاوُن۔ یہِ چھُ صحیح۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔